سانہِ ماجہِ چھَنہٕ پَے آسان سٲنۍ شُرۍ کَتہِ چھِ کُنہِ ساتہٕ آو گَرِ ماجہِ چھَنہٕ پَے میونٕے چھِ کَتہِ چھِ ماجہِ چھَنہٕ پَے میٲنۍ کوٗر کَتہِ چھِ پَگاہ رٔٹِو وَتو تۄہہِ پَگاہ تِتھُے پَگاہ جَنتَن لٔژِتھ پَگاہ کٔرِو تُہۍ پَگاہ کٔرِو تُہۍ یِہوٚے کُس جَنتہٕ وۄنۍ نٮ۪بَر ؤنِو میٛانہِ خۄداے وٕچھ یہِ مےٚ ٲسٕے موج دِوان یِژھ تربیت گۄڈٕ نِنا ژٕ گۄڈٕ میٲنۍ موج جان منٛز پَتہٕ نہِ ژٕ مےٚ اگر اِنسان گَرِ تہِ درٛاو أمِس پَتہٕ نہ مےٚ چھِ پَگاہ مٔنٛزۍ مٔنٛزۍ آسنُک خیال تھاوُن یہِ موج چھِ کَران أسۍ بَچہِ خٲطرٕ تہِ مگر آز چھِ نیٚچوٗ اگر موج کَرِ بَچَس یوٚکُن خاص ژورِ دۄہ بَنہِ نیٚچوٗ الگ موج وۄنۍ موجی نیرِ بیٚیہِ ہوکُس مےٚ کیٛاہ چھِ وۄنۍ آسٕنۍ اَسلامُ علیکُم ناظریٖن آپ دیکھ رہے ہیں گُڈ مارنِنٛگ کَشمیٖر اِس وقت ہم موجوٗد ہے امیٖرا کدل پے اور یہاں پے ایک شخص ہم سے ملا اور ان کا کہنا ہے کہ انہیں لوگوں تک کچھ میسیج پہنچانی ہے جیسے کہ ناظرین آپ سب جانتے ہیں کہ اس وقت وادی کشمیر کو ایک بہت بڑی بیماری نے کھوکھلا کر دیا ہے جسے ہم منشیات کہتے ہیں اور منشیات دن بدن عام ہوتا جا رہا ہے تو یہ شخص لوگوں تک کچھ اہم میسیج پہنچانے جا رہے ہیں ذرا ان سے بات کرتے ہیں اور جانیں گے کہ کیا کچھ کہنا ہے ان کو لوگوں سے کیا کچھ کہنا ہے ان کا ان سے بات کرتے ہیں اسلام علیکم وعلیکم السلام سر نے بروٹ زان بہت تہ نام مصعب صٲب تۄہہِ رُکٲیِو أسۍ ییٚتٮ۪ن تۄہہِ ووٚنوٗ کہِ تۄہہِ چھو کینٛہہ میسیج لُکن تام واتناوٕنۍ تۄہہِ نِش زانو کہِ کیاہ چھُو تُہۍ یژھان لُکن وَنُن کیاہ میسیج چھِ تُہنٛز لُکن تُہۍ چھِو وٕچھان سون ماسٹر چھُ وٕنکیٚس واریاہ خراب سٲنۍ نوجوان چھِ آسان اَسہِ سانہِ ماجہِ چھَنہٕ پَے آسان سٲنۍ شُرۍ کَتہِ چھِ کُنہِ ساتہٕ آو گَرِ ماجہِ چھَنہٕ پَے میونٕے چھِ کَتہِ چھِ ماجہِ چھَنہٕ پَے میٲنۍ کوٗر کَتہِ چھِ اگرے أسۍ بہٕ چھُس وَنان بہٕ چھُس تَمامَن پیرَنٹَن کَران بہٕ چھُس پنٛنٮ۪ن بَچَن تھٲیِو خیال کیٛازِ گَرِ چھِ نیران کَتہِ چھِ اَکھ چھِ أڑۍ لٔگۍ ڈرٛگسَن منٛز چھِ مُلاوَس باقٕیَن چیٖزَن منٛز چھِ مُلاوَس کیٛازِ وَنان بہٕ بَچو یِمو چیٖزو نِش کیٛازِ پَگاہ ییٚلہِ کینٛہہ کیُتھ چھِ گژھان پَگاہ چھِ مٲج مٲج روزان اَثر کیٛازِکہِ بَچہِ چھُنہٕ سَمجان کِہیٖنۍ أسۍ چھِ گَرے نیران ماجہِ چھِ باسان مےٚ چھِ نیٚچوٗ آسان بہٕ چھُس دَپان نَژان منٛز پَگاہ کُس بُتھ دی پَگاہ یہِ پَگاہ کُس بُتھ دِمو أسۍ اللہ تعالیٰ ہَس پَگاہ چھِ جواب دیُن پَتہٕ چھِ وَنان أکِس جایہِ دَپان چھُس یا اَیُہ الَّذیٖنَ آمَنُوا قُوا أَنفُسَکُمْ وَ أَهْلِکُمْ نارًا چھِ ایمان والیا ژٕ بَچاوان گۄڈٕ پَنُن پان بیٚیہِ بَچاوان ژٕ پَنُن اللہ کَمہِ نِش نارِ جہنمہٕ نِش مگر أسۍ چھِنہٕ بَچاوان کِہیٖنۍ أکیٛاہ وٕنکیٚس گٔے مَسجِد منٛز عزت أکِس وٕنکیٚس گٔے مَسجِد پاکَس منٛز نہ کیٛاہ چھِ آسان سَڑکَن منٛز بِہِتھ مُسیٖد صٲب یہِ تہِ زانہٕ بہٕ تۄہہِ نِش دِن بہ دِن اگر أسۍ وٕچھو منشیات گوٚو عام سانہِ کٔشیٖر منٛز تُہۍ چھُو وٕنکہِ وقتٕکۍ نوجوان تۄہہِ کیٛاہ باسان کیٛاہ وجہ چھُ کہِ منشیات چھُ عام چھُنہٕ اَمی کیٛازِ وٕچھ بہٕ وَنہٕ اَکھ کَتھ ییٚلہِ چھُ اِنسان گَرِ نیران کیٛازِ ماجہِ چھِنہٕ اگر اِنسان گَرِ تہِ درٛاو أمِس پَتہٕ نہ مےٚ چھِ پَگاہ مٔنٛزۍ مٔنٛزۍ آسنُک خیال تھاوُن کیٛازِ وٕنکیٚس چھِ أڑۍ ڈرٛگسَن منٛز چھِ مُلاوَس باقٕیَن چیٖزَن منٛز چھِ مُلاوَس حرام کامٮ۪ن منٛز چھِ مُلاوَس کیٛازِ اَمیُک زِوان چھُ کُس پَگاہ مول موج یُس نہٕ پَگاہ بَچَس مٔنٛزۍ یُس نہٕ بَچَس چھُ پَگاہ صحیح تربیت دِوان کِہیٖنۍ نہٕ گَرِ چھِ نیران کوٗر گَرِ چھِ نیٚچوٗ ماجہِ چھِنہٕ پَتہٕ میٛٲنۍ کوٗر کَتہِ چھِ آسان وٕنکیٚنَس تٔمِس چھِ بِچارٕ آسان پَتہٕ سُہ چھِ میٲنۍ سُہ چھِ پَران آسان کِہیٖنۍ شامَن چھِ اِنسان واتان گَرٕ اَسہِ چھِ رَنان شام یُتھُے شامَن ٹایم چھُ واتان أسۍ چھِ شۄنٛگان مگر سانہِ ماجہِ چھِ پَنٕنۍ چون نیٚچوٗ چھُ آسان شیٚنٛگِنٛد مگر سُہ چھُنہٕ شیٚنٛگِنٛد آسان کِہیٖنۍ نہٕ ییٚتہِ چھِ آز ماجہِ نوجوان دِوان چھِ اَسہِ مٲج ماجہِ گۄڈٕ دِوان دھوکہٕ یہِ تہِ زانہٕ بہٕ تۄہہِ نِش کینٛہہ وقت ووت اَسہِ کٔشیٖرِ منٛز وٕچھان کہِ قتٕل چھِ زیادٕ گژھان مول چھُ نیٚچوِس ماران نیٚچوٗ چھُ مٲلِس ماران خاندار چھُ خاندارنہِ ماران تۄہہِ کیٛاہ باسان کیٛاہ ریٖزَن آسہِ کہِ یَتھ سانہِ پِروارِ منٛز چھِ یِم کیس گژھان کہِ لُکھ چھِنہٕ وۄنۍ جہنمَس لایق تہِ کِہیٖنۍ اَہن حظ یہِ سٲری غلطی کیٛازِ بَچہِ أمۍ کیٛازِ نافرمان کیٛازِ چھُ بولو اکھ آز چھُ مولوٗم چھُ نہ مےٚ گژھِ پَگاہ کوٗر نَکھٕ وَسٕنۍ یہِ موج چھِ مول یہِ موج چھِ کَران أسۍ بَچہِ خٲطرٕ تہِ مگر آز چھِ نیٚچوٗ اگر موج کَرِ بَچَس یوٚکُن خاص ژورِ دۄہ بَنہِ نیٚچوٗ الگ ماج وۄنۍ موجی نیرِ بیٚیہِ ہوکُس مےٚ کیٛاہ چھِ وۄنۍ آسٕنۍ مگر تٔمِس چھِ تھاد نیاد میٛانہِ ماجہِ کَم مُصیٖبت ٲسۍ میٛانہِ خٲطرٕ تُلمٕتۍ کیٛاہ میسیج چھِ ٲخرَس پٮ۪ٹھ تُہۍ لُکَن دِوان وَنٕنۍ کیٛازِکہِ تُہۍ چھُو نوجوان اللہ تعالیٰ تھٲینو صحت و سلامت تۄہہِ کٔرٕو واریاہ اَصٕل خوٗبصوٗرت کَتھ اَسہِ سۭتۍ تہٕ ٲخرَس پٮ۪ٹھ کیٛاہ چھُو تُہۍ یَژھان لُکَن وَنُن بہٕ چھُس ٲخرَس پٮ۪ٹھ یی وَنان بہٕ چھُس وَنان مٲلِس ماجہِ کیٛازِ بَچَن پٮ۪ٹھ تھٲیِو نظر وٕنکیٚنَس کیٛازِ بَچہِ چھِ وٕنکیٚس خراب گٔمٕتۍ خۄدا سُنٛد قسم چھِ اِنسان وٕچھان چھِ وَلہٕ چھِ گۄنہَن گژھان گیٖر بہٕ چھُس تَمامَن عوامَس گُزٲرِش کَران خاص کَر کٔمِس کَران مٲلِس ماجہِ پنٛنٮ۪ن بَچَن پٮ۪ٹھ تھٲیزیو نظر مہربٲنی کٔرِتھ کیٛازِ وٕنکیٚس چھِ بَچہِ وٕنکیٚس چھِ اِنتِہٲیی بَچہِ واریاہ خراب گٔمٕتۍ کیٛازِ پَگاہ رٔٹِو وَتو تۄہہِ پَگاہ تِتھُے پَگاہ جَنتَن لٔژِتھ پَگاہ کٔرِو تُہۍ یِہوٚے کُس جَنتہٕ وۄنۍ نٮ۪بَر ؤنِو میٛانہِ خۄداے وٕچھ یہِ مےٚ ٲسٕے موج دِوان یِژھ تربیت گۄڈٕ نِنا ژٕ گۄڈٕ میٛٲنۍ موج جان منٛز پَتہٕ نہِ ژٕ مےٚ چلو شُکریہ اچانک سے ہی یہ شخص ہم سے ملے یہاں پہ تو انہوں نے کہا کہ کچھ انفارمیشن لوگوں تک پہنچانے بہت ہی اچھی بات انہوں نے کہ بے شک ہمارا معاشرہ جو ہے وہ غلط دشا میں جا رہا ہے انہوں نے بھی بہت اچھی بات ہمارے جو دیکھنے والے ہیں ان تک پہنچائی آگے بھی جموں کشمیر کے حوالے سے آپ تک ایسے ہی خوبصورت رپورٹس پہنچاتے رہیں گے تب تک کے لیے مجھے اور میرے کیمرہ پرسن آشک نیاز کو دیجیے اجازت اللہ حافظ